گۄڈنٮ۪تھٕے چھُس بہٕ تۄہہِ سارنٮ۪ن مُبارکبٲدی دِوان، بیٚیہِ شُکریہ ادا کران یَتھ چِلے کلانس منٛز کوٚروٕ تۄہہِ اَسہِ یہِ لولہٕ بوٚرمُت استقبال. بہٕ اوسُس رفی صٲبس تقریٖباً ژورو رٮ۪تو پٮ۪ٹھ، پتہٕ کہِ رفی صٲب چٲنِس علاقس کھسو، کیازِ دُنیا پٮ۪ٹھ چھِ لُکھ یِوان کہِ پہلگام گژھو، بہٕ اوسُس أمِس وَنان دۄہے ہے اَسہِ تہِ نِتھ کُنہِ دۄہ پہلگام. بہرحال یَتھ چِلے کلان شاید لیکھِتھ کہِ چِلے کلانسٕے منٛز چھُ یُن. شُکرِیہ تُہُنٛد سٮ۪ٹھاہ شُکرِیہ رفی صٲب، آز کوٚرُتھ یہِ پروگرام ییٚتہِ تۄہہِ لُکن ہُنٛد تہِ کہِ تُہۍ او بہٕ چھُس پَنٕنۍ ڈِسٹرکٹ کمیٹی یِمن تہِ بَڑٕ مُبارکبٲدی یِمن دِوان کہِ یِمو تہِ کوٚر یَتھ چِلے کلانس منٛز یہِ چیلینج ایٚکسیپٹ، دوٚپُن نہ آز کرو أسۍ پَنٕنٮ۪ن لُکن سۭتۍ کَتھ. سیاست وۄنۍ رفی صٲبن، اشرف صٲبن، یِمو میٖر صٲبن ساروٕیو، پٹر صٲبن کَریو شروٗع. پٹر صٲب وَنے واریاہ اَرِ اَرِ کَتھ تہٕ مَگر تَتھ آیہِ بانٛگ، بہٕ تہِ شاید آیہِ بانٛگ کٲنٛسہِ ہِنٛدِ خٲطرٕ بہٕ تہِ کیٚنٛہہ یہِ أمِس وَننے روٗد. اِنشاء اللہ دوٚیمہِ پھیرِ ییٚلہِ أسۍ یِمو، مجیٖد صٲب تَمہِ دۄہ کَرکھ ژٕ ضروٗر تِم کَتھ برابر. اَلطاف بُخٲری نہ کانٛہہ سیاست دان میانہِ بایو، بَس تُہۍ یِیِو عام اِنسان، بِلکُل تُہۍ یِیِو عام اِنسان، خٲلی یہِ دِلس منٛز ہیٚتھ درٛامُت کہِ کیٚنٛہہ خدمت کرہو لُکن. واریاہن سیاست دانن سۭتۍ گوٚوُس، بڑٮ۪ن لیٖڈرن سۭتۍ تہِ گوٚوُس، تُہنٛدٮ۪ن علاقن لیٖڈرن سۭتۍ تہِ گوٚوُس یِم تُہنٛدِ علاقو منٛز درٛایہِ، تِمو علاقن لیٖڈرن سۭتۍ تہِ گوٚوُس یِم شہر منٛز درٛایہِ. شاید اوسُس نہٕ سیاست ہیٚچھنہٕ خٲطرٕ کیٚنٛہہ تِمن سۭتۍ پَکان، بہٕ اوسُس وٕچھان مگر تِم کِتھ کٔنۍ چھِ لُکن ہٕنٛز خدمت کران. کیٚنٛہہ چھُ یَتھ دُنیاہَس منٛز، کیٚنٛہہ روٗد نہٕ یَتھ دُنیاہَس منٛز، یِم گٔے تِہنٛز کرو نہٕ کَتھ کیٚنٛہہ. اللہ تعالیٰ کٔرِنۍ غریٖب رحمت یِم تہِ گٔمٕتۍ چھِ، کیازِ یہِ چھُ تٔمِس مُسلمان سُنٛد بول، یُس نہٕ زِندٕ چھُ تٔمۍ سٕنٛدِس مُتعلِق کرو نہٕ کَتھ کیٚنٛہہ. کَتھ چھِ یِوان پھِرنہٕ، یہِ وَنو نہٕ کیٚنٛہہ نہ حظ دوارِیکھ تہٕ بیٚیہِ یُس یہِ لیکھن وول چھُ آسان، مورِک یُس چھُ آسان سُہ لیکھان سورُے کیٚنٛہہ، مگر أسۍ کرو نہٕ کَتھ. مورِک لیکھِن، مورِک کیاہ لیکھِ، لُکھ پَرن پانے، مگر یِم زِندٕ چھِ تِہنٛدِس بارس منٛز کرو کَتھ. بہٕ چھُس آز پامہٕ پامٕچ سیاست ییٚتہِ نَس یَژھان کَرُن کیٚنٛہہ، مگر بہٕ چھُس زٕ سوال یَژھان ڈایریکٹلی بہٕ چھُس نیشنل کانفرنس تہٕ پی ڈی پی یَس. ڈاکٹر فاروق عبداللہ صٲب، عمر عبداللہ صٲب، محبوبا جی، تۄہہِ کَریو اکھ اتھواس، یہِ کَریو تۄہہِ اَکوُہمہِ جُلاے یہِ اتھواس، دَپیو أسۍ رَلو وٕ پانہٕ ؤنۍ، پی اے جی ڈی بَنایو، دَپیو 370 بَچاو کَرو. خٲر بَچاو توٚگوٕ نہٕ تۄہہِ کَرُن یِتھ کٔنۍ نہٕ تۄہہِ 37 پٮ۪ٹھ کانٛہہ چیٖز توٚگوٕ کَرُن. تَمہِ ساتہٕ اوسوا اتھواس تۄہہِ، نہٕ اوسوا اتھواس، تَمہِ ساتہٕ ما ٲسِو أنٛدِر رٔلِتھ تہٕ نیٚبٕرۍ ٲسِو لڑایہِ کران، سُہ زانیو خۄدا تہٕ خۄداے سُنٛد تٔمۍ سٕے چھُ غٲبو کٔلِم. مگر تَتھ اتھواسَس کیاہ گوٚو آز؟ تۄہہِ ہے سُہ اتھواس کَریو، دَپیو أسۍ بَچاوو، بَچٲیِتھ ہیٚکِو نہٕ کیٚنٛہہ. تَمہِ پَتہٕ دوٚپوٗ یہِ ہسا روزِ توٚتانۍ قٲیِم یوٚتانۍ أسۍ واپَس آنو. تۄہہِ گوٚوا تسلیٖم تٔمۍ کِنہٕ تۄہہِ گوٚو یہِ حقیٖقت تٔرٕو تۄہہِ فِکرِ کہِ یا اوس اَپُز ٲسۍ وَنان؟ تۄہہِ اکھ اِلیکشن تہِ لُکن برونٛٹھ کَنۍ لوٚڑوٗ اِکوَٹہٕ، تَتھ منٛز ہے بٲگرِتھ ترٲیِو کورِ تہِ شُرۍ پَنٕنۍ تُلِوُکھ اِلیکشن، کیازِ تِمن ما دِہن لُکھ ووٹ؟ تَتھ خٲطرٕ ووٚنوُ ناو پٮ۪ٹھٕ پی اے جی ڈی، کیازِ تَمہِ دۄہ اَگر تُہۍ نیشنل ناوَس کٲنٛسہِ ووٹ منٛگنہِ گٔژھِو شاید نہ تُلِو سُہ بوٗٹ تہٕ دِیو چوک. پی ڈی پی کُس نہٕ سوالٕے، تَتھ ٲس سٲرٕے ناپٲکی جموں کشمیٖرَس مٔتھِتھ تَتھ جمس، تَمہِ ساتہٕ اوس تِمن لِبادٕ ضوٚرتھ، سُہ لِبادٕ کوٚرہوس پی اے جی ڈی ناو کٔرِتھ، بَنٲیِکھ أسۍ بے حقوٗف، سٲری بَنٲیِکھ بے حقوٗف، جموں کشمیٖرٕکۍ لُکھ بَنٲیِکھ بے حقوٗف. أسۍ چھِ اِنسان، اَسہِ ہیٚکِو تُہۍ بے حقوٗف بَنٲیِتھ، خۄدایَس کیٛاہ وَنہِ. اللہ تعالیٰ فرماوان
تمام یہ برداشت گناہ کر جس سے میرے درمیان بکرے ما سو منگا مرضی بکرے ما کچھ بخشن ہوا مگر یہ میں نے لوکن سے غلط کر یہ کرے ما تو لوکن سے جتے جتے گونوا منی وری ڈاٹ وری کی سپیے گی بھی کہتے اوتر بھی الیکشن وہ اوتر کہہ جو شروع تو ایک وقت یا تو وہ آج آمد آتی کہ پی ایچ ڈی ناو سے ہارا اس یاد دیوان تو پہ پھان اصل دراصل غلطی یہ ہے کہ اس